عربس اندر مکس اندر اس اک پہلوان امس نام اس رکانا امس اس نے ہار نہ مانی سمجھ اس سیوا تشم کشتی وغیرہ وچان تو ایسن خبر اس کی وقت تم منام پہلوان آسان چھ اتھے کنی اس رکانا وری وادوں پہ روشنی میں سارنا دہائی کلٹ چھ بازار گرم اپر تشریف حضرت رسول اکرم صلی اللہ علیہ وسلم کیا تک میں مانو اشنا جانا اسلام تو کیا انوس نہ اسلام دوت اس وقار تو عزت اسلام ہیچنائیس اخلاق اسلام ہیچنائیس سیاست اسلام ہیچنائیس گریلو زندگی گزار سو کس چیز یمچ نے نشاندہی کر حضرت رسول اکرم صلی اللہ علیہ وسلم بازار گرم بہ امس نوجوانس ونان اس لوٹ کر صبح گسان جم یہ کر نظر حضرت رسول اکرم صلی اللہ علیہ وسلم پتہ کیا پنہ جوانی سے سلوک کر قدر کرو قدردان بنے حضرت رب العالمین اچھا رکانا یہ سات نہارن چیلنج کران کیا کچھ کان سو شخص اس امس رکانس ہارن پہلوان وقت رکانس پہ نظر محمد رسول اللہ صلی اللہ علیہ وسلم ام کر چیلنج اے محمد تھکان چکنا خدائی خدائی ولیاز ان خدائی سیت پت وچ ہارن فرمونس رسول اکرم صلی اللہ علیہ وسلم فرمونس پیغمبر چھ آمت دب کرنی یور بازار کی نس پکان اتی پہ چکن نظر نو محمد رسول اللہ اتے ٹھہرے پن قدم مبارک حضرت رسول اکرم صلی اللہ علیہ وسلم فرموس باس نے دب کرنی یور مگر رکانا جو بے چلے محمد رسول اللہ صلی اللہ علیہ وسلم منی گوی ناگوار پیغمبر اسلام فرموس اے رکانا جسد کری دب محمد رسول اللہ چھ اسلام ہے اسلام دب کرن اے کتنا شیس نہ میں تو کتنا شیس پا رکانا سو شرط محمد رسول اللہ صلی اللہ علیہ وسلم فرموس اے رکانا جسد کری دب محمد رسول اللہ شرط چھ اگر ہور ایمان چھ شرط چھ مسٹر کشمیر چھ شرط مسٹر ورلڈ چھ شرط یہ چھ اسلام ربن کرنے جوانی عطا اسلام مدد کرنے خلاف لیکن بھائی جان فرمو کل مجاہد فی سبیل اللہ السعی فرمو اگر کا جوان وت کس منڈ ہند خاطر کوشش کرنے خاطر امس واتنا بہ آرام اس کا من مسکین کا زین اس نے بیچی تھے کہ ام سند خاطر کہاں جوان گو کھڑا فرمو کل مجاہد فی سبیل اللہ نبی رحمت ان کو بیان زن چی سوئی مجاہد اس میدان کارزار سے لڑا رکانا جسد کری دا محمد رسول اللہ مگر شرط چی ایمان رکان ان کو قبول دن باس ایمان یم سات اخارس در وسان چھ محمد رسول اللہ اور رکانا ست ملا پنن دست مبارک پیغمبر اسلام نبی سن دست مبارک صلی اللہ علیہ وسلم ماشاء اللہ چھ باری اس رکانا اس بیٹ ہوش حواس ام پچھ تاریخ نگار لکھا دیا اتو تھود محمد رسول اللہ داس کو نسبت اس ایمانی قوت حضرت رسول اللہ رکانا سے تاز راو گاند گئے اس رکانا وقت تو دمنا نازی حض کرو تا اس چیٹنگ یا رسول اللہ نہاز اس اس بس کیا سان گمت تو میں گئے اس بان تو تا ہی تلو یا پوری بھوتا ہی کرو میں کہا کدا ویر تلکس یا چی جزوی تو وقتی تو اسلام اس کارسف امداد اسلام اس کرس معاونت یہ پوچھنا ہی چھ تو ورتان حضرت رب العالمین
رُکانن منٛز بیاکھ چانس، دوٚپُن مےٚ دِیو بدل چانس. أمِس رسوٗلِ کاینات منٛز بیاکھ چانس. أمۍ ساتہٕ بیٚیہِ دستہِ مُبارک تُل حضرت رسوٗلِ اکرم صلی اللہ علیہ وسلم. یَد اللہ فوق ایدیہم، قرآنن کوٚر بیان. ییٚمہِ ساتہٕ بیتِ رِضوان کوٚر رسوٗلِ اکرم فرموُکھ یَد اللہ فوق ایدیہم، ییٚمہِ ساتہٕ نبی کایناتن پنُن دستہِ مُبارک صحابن دِتۍ دستہِ مُبارکس پٮ۪ٹھ تھوٚو، وۄنۍ چھُ اتھ دستہِ مُبارکس پٮ۪ٹھ رۄبہٕ سُنٛد دستہِ مُبارک. یا رسول بیتِ رِضوان چھنہٕ خبر، أکِس حضرت عثمان سٕنٛدِس خوٗنَس بدلہٕ ہٮ۪نہٕ خٲطرٕ کٔر ژۄدہو شیٚتو صحابو بیعت عثمان سٕنٛدِ خوٗنُک بدلہٕ. أسۍ چھِ تِم مُسلمان یِمو نوجوان مارنے، میانیو ٹاٹو میانیو عزیزو دوٚیمہِ لَٹہِ گوٚو بیٚیہِ یِہوے سما، بیٚیہِ تُل خۄد محمد رسول اللہ بیٚیہِ دِتُن ٹاس کٔرِتھ دۄن دۄہ رُکانا وۄنۍ بیٚیہِ تھوٚد، دوٚپُن نہ حظ وۄنۍ گوٚو کھۄرس کیاہ کھۄرس وۄنۍ گوٚو تُہۍ وٕچھو کَتنس تھٲے أسۍ پَتھ حضرت رسول اکرم. ہر کِس محاذس پٮ۪ٹھ لَڑُن ہیٚچھنٲے محمد رسول اللہ. ضروٗرت چھےٚ فہل مِن مُدَّکِّر، ضروٗر چھےٚ صرف اپناوُن. وَلَقَدْ يَسَّرْنَا الْقُرْآنَ لِلذِّكْرِ فَهَلْ مِن مُدَّكِّر، یہِ چھُ آسان شریعت یا رسول اللہ، آسان، بِلکُل آسان. فَهَلْ مِن مُدَّكِّر، چھا کانٛہہ سُہ شخص یُس یہِ رَٹنہٕ خٲطرٕ تَیار چھُ؟ رُکانا ترٛیِم چانس منٛگان، ترٛیِم دِتنَس پیغمبر اسلام، مگر وۄنۍ دوٚپنَس وۄنۍ چلی نہٕ، چھُ ٲخر فٲصلہٕ گٔری. رُکانن کوٚر قبوٗل، تُل بیٚیہِ تھوٚد، بیٚیہِ ترٛوم ٹاس کٔرِتھ پتھر حضرت رسول اکرم. چلینج چھُنا چلینج، یور کوٚر نہٕ چلینج کٲنٛسہِ حضرت رسول اکرم دیٖن کانٛہہ سٲوِتھ، مگر ییٚمہِ ساتہٕ چلینج کَرِ بِلخصوٗص اسلام کِس، یعنی ذٲتی لڑٲے کٔر نہٕ کٲنٛسہِ کٲنٛسہِ سۭتۍ رسول اکرم، پیغمبرس لیکھتہِ آیہِ نہ کَرٕنۍ، ذٲتی لڑٲے کٔر نہٕ زٕہٕنۍ رسول اکرم. آ ییٚمہِ ساتہٕ اسلام اوس وَنان، کیازِ رُکانُک دیُت نہ اَنُن خۄداے تہِ سۭتۍ، اَنُن اسلام تہِ سۭتۍ. اَتہِ نَس گوٚو نہٕ پَتہٕ برداش، اَتہِ نَس گوٚو غٲرت رسول اکرم. ترٛیہِ لَٹہِ دیُت شِکست رُکانَس حضرت رسول اکرم صلی اللہ علیہ. ژےٚ کوٚرُتھ کورِکِس چٮ۪وان چٮ۪وان پَنٕنِس جوٲنی سودا، ڈرٛگٕس کران کران پَنٕنہِ جوٲنی سودا، پَتہٕ باز باز مورکھو لیوٗکھ ییٚمہِ ساتہٕ ترٛےٚ دَب رُکانَس پے رُکانو ایمان، رُکانو باز مورکھو لیوٗکھ رُکانا گوٚو مُتاثر، مگر ایمان اوٚنُن واللہ عالم بِسواب. مگر میانیو ٹاٹو تہٕ میانیو عزیٖزو، میانہِ وَننُک اگراس تہٕ مقصد چھُ یی کہِ اللہ تعالیٰ ہن اگر کانٛہہ نعمت اَسہِ عطا کٔرمٕژ چھِ، اَسہِ پَزِ تِمن نعمتن قدر کَرٕنۍ. ییٚمہِ ساتہٕ اَسہِ قدر کٔر، واللہ شاکر علیم، اللہ تعالیٰ چھُ تیٚلہِ بیان کران بہٕ چھُس تیٚلہِ قدردان. یا